ہے گایز، السلام علیکم ورحمۃ اللہ۔ تو مےٚ چھُ اُمید تُہۍ سٲلِم ٲسِو اَصٕل پٲٹھۍ، خۄش پٲٹھۍ۔ تو دوستو، یَتھ ویٖڈیوَس منٛز چھِ أسۍ کَتھ کَرَن وٲلۍ کشمیٖر کِس أکِس بٲیِس مُتعلِق، ثقلین بایَس مُتعلِق۔ تۄہہِ لَگیو دوستو یہِ بوٗزِتھ شاک، یعنی ثقلین باے روٗز نہٕ آز یَتھ دُنیاہَس منٛز کِہیٖنۍ۔ ٲخِر دوستو، أمِس سۭتۍ کیٛاہ واقعہ سپدیو ٹنٛگمرگَس منٛز؟ ویٖڈیو سٹارٹ گژھنہٕ برونٛٹھ چھُ تۄہہِ بٲے سٕنٛدِ طرفہٕ یہِ گُزٲرِش، ویٖڈیو ٲسۍزیو اینڈَس تام کَران واچ، کیٛازِکہِ اَمہِ سۭتۍ چھِ پوٗرٕ اِنفارمیشن لَگان پَے۔ ہاں دوستو، آز گوٚو ٹنٛگمرگَس منٛز اَکھ زبردست بایِک ایٚکسِڈٮ۪نٛٹ۔ تُہۍ ہیٚکِو فوٹو سکریٖن پٮ۪ٹھ وٕچھِتھ، یعنی دوستو، ثقلین باے روٗز نہٕ یَتھ دُنیاہَس پٮ۪ٹھ کِہیٖنۍ۔ أمِس چھُ اَکھ بایِک ایٚکسِڈٮ۪نٛٹ گوٚمُت، یعنی اَکھ حٲدثہٕ سپدیو أمِس سۭتۍ۔ یہِ روٗز نہٕ یَتھ دُنیاہَس پٮ۪ٹھ کِہیٖنۍ۔ أمۍ سٕنٛز ایج چھِ ٲسمٕژ تقریٖباً 22 پٮ۪ٹھ 23 تام۔ یہِ اوس وُنہِ واریاہ لۄکُٹ۔ ثقلین بایَس خٲطرٕ کٔرۍزیو یِہوٚے دُعا، خۄدا کَرِ جنت الفردوس عطا۔ وۄنۍ چھُو تۄہہِ بٲے سٕنٛدِ طرفہٕ یِہوٚے رِکویسٹ، یعنی ویٖڈیو بَناونُک مقصد چھُ یِہوٚے کہِ مہربٲنی کٔرِتھ ڈرٛایوِنٛگ ٲسۍزیو کَران سلولی۔ اَمیُک مطلب گوٚو نہٕ یہِ کینٛہہ أسۍ چلاوو نہٕ گٲڑۍ، یعنی أسۍ چلاوو نہٕ بایکَے۔ چلاوٕنۍ چھِ، مگر مہربٲنی کٔرِتھ وارٕ وارٕ گژھِ پَکُن۔ چھِنہ وَنان زُو اور تہٕ جہاں اور، ییٚلہِ زُو چھُ تیٚلہِ چھُ سورُے کینٛہہ۔ باقٕے دوستو، مہربٲنی کٔرِتھ بیٚیہِ اَکہِ لَٹہِ تۄہہِ رِکویسٹ، ڈرٛایوِنٛگ ٲسۍزیو کَران سلولی۔ یَتھ جایہِ اَسہِ 20 مِنَٹ لَگَن، أسۍ لاگو تَتھ تام 40 مِنَٹ، مگر پَنٕنۍ گٲڑۍ چلاوو وارٕ وارٕ۔ أسۍ ہاوو نہٕ لُکَن یہِ کینٛہہ أسۍ چھِ رایڈَر، أسۍ چھِ کَم تام بَلاے، مگر ییٚلہِ پَتہٕ ٹاس چھِ وۄتھان، ییٚلہِ ایٚکسِڈٮ۪نٛٹ چھِ گژھان، پَتہٕ چھِ اِنسان پَشتاوان، مگر وقت چھُ آسان گوٚمُت۔ یہِ فیٖلِنٛگ زانان تَمَے، یِمَن ایٚکسِڈٮ۪نٛٹ چھُ گوٚمُت، پَتہٕ چھِ تِم ہاسپِٹَلو مٔنٛزۍ اَڑٮ۪ن زنٛگ پھٕٹمٕژ، اَڑٮ۪ن نٔر۔ باقٕے دوستو، بٲیِس خٲطرٕ کٔرۍزیو یہِ دُعا، خۄدا کَرِ جنت الفردوس عطا۔ وۄنۍ دِیِو مےٚ اِجازت، خدا حافظ۔